دوا مز یُس نہٕ وٕنکیٚن ہوا چھُ چَوان اَتھ منٛز چھُ زہر. بہٕ چھُس نہٕ یِم جنٛگلَن کُن جنٛگلَن منٛز بَسان لُکھ تِم آسن زیادٕ صحت منٛد. ہوا چھُ تَتہِ صاف, ترٛیش تہِ چھِ تَتہِ صاف, میٚژ تہِ چھِ تَتہِ صاف, سٲنۍ میٚژ تہِ دَبا, تِکیازِ اَتھ منٛز چھُ کُرکُری, اَتھ منٛز چھُ لیز, اَتھ منٛز چھُ اِنجیکشن. وٕنہِ اوس کٔمۍ تام لوگو آبہٕ بہٕ کھژھ ژھُنُن, بٔڑ بنا گٔے تٔتھۍ سۭتۍ جمع گٔے نہ. وقت واتہِ اَتھ چھِ أسۍ وَنان, ساینس چھُ وَنان اگر ہسا نہٕ کَنٹرول آسہِ کُس زٔمیٖن کَرِ جواب, تَتھ منٛز آسن لیز, تَتھ منٛز آسن خطرٕ کِہیٖنۍ زٔمیٖن منٛز. بیٚیہِ بہٕ چھُس دَپان وقت واتہِ یَتھ محلہِ منٛز یِم تہِ چھِ کٕہٕنۍ آسہِ نہٕ زٔمیٖن, پَتہٕ آسن آسان ہے پَتہٕ آسن گَملَس منٛز ژھانڈان میٚژ, گَملہٕ خٲطرٕ گژھِ میٚژ آسہِ نہٕ بَننٕے کُنہِ. بیٚیہِ چھُ بیٛاکھ کَتھ, وٕنکیٚن چھُ تۄہہِ لٲگِتھ حظ خۄدایَس حوالہٕ تہٕ گوٚو اَتھ چھُ ساینَس دَپان اگر ہَسا بٲرِش پیٚیہِ زیادٕ کھنٛڈ تھٲیِو دِتھ, آب گوٚژھ نہٕ اَتھ منٛز جمع گژھُن کینٛہہ, اَمہِ آب جمع گژھنہٕ سۭتۍ چھُ ہوہٕچ کٔمی زٔمیٖنَس منٛز گژھان, اَمہِ سۭتۍ ہیٚکہِ فصٕل فیل گٔژھِتھ. زیادَس کالَس گژھِ نہٕ اَتھ آب روزُن جمع کینٛہہ. سُہ چھُ بدل سوال اگر تُہۍ دٮ۪ماغَس منٛز گژھِ پٲدٕ, ییٚمہِ ساتہٕ ٹَکھ چھُ آسان, روٗد چھُنہٕ کِہیٖنۍ, خۄشکی چَپٕر چھِ دِوان آب, مگر وٕنکٮ۪ن چھُ زٔمیٖنَس منٛز آلریڈی مویشَر موٗجوٗدٕے, صحت موٗجوٗد, لِہٰذا گژھِ کھنٛڈ تھاوُن. اگر ییٚمۍ سٕنٛدِس منٛز گژھِ یہِ تہِ تھایہِ کھنٛڈ, کھنٛڈ تھاوُن, کھنٛڈ تھاوُن, آب نیرِ نٮ۪بر. آب گژھِ نہٕ زٔمیٖنَس منٛز زیادٕ جمع گژھُن کینٛہہ, چاہے سُہ کانٛہہ تہِ آز فصٕل آسہِ لٲگِتھ, مِثال ہاکھ چھُ یا گَنٛڈٕ چھُ کُنہِ جایہِ لٲگِتھ یا رُہُن چھُ لٲگِتھ, یُس تہِ فصٕل آسہِ ڈرٛینیج چھُ ضروٗری. اور بیٚیہِ چھِ یِمن کَتھن ہُنٛد خیال بَس حظ. ییٚتہِ ہیٚکہِ نہٕ وۄنۍ سایڈ ٹیسٹ فِلحال ما چھُ کَران کانٛہہ,